السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ کٔشیٖرِ ہِنٛدِس أکِس یوٗٹیوٗبرَس مُتعلِق کَتھ۔ دوستو، ییٚمِس زَن راتھ سرینگرٕ اَکھ حملہٕ آو کَرنہٕ۔ دوستو، تٔمِس مَتے تَتٮ۪س لٔڑکہٕ زٕ ژور۔ دوستو، تِمو کیٛاہ ووٚن تٔمِس، تَمہِ پَتہٕ أمۍ لٔڑکَن کیٛاہ رِپلاے دیُت۔ دوستو، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ دوستو، آپ سب کو پتا ہے کہ کل ایک ویڈیو وائرل ہوا تھا، جس میں کچھ بندوں نے مجھے پکڑا تھا۔ جب وہ بندے میرے پاس آئے تھے، انہوں نے بولا، ہمیں آپ کے ساتھ پرینک کرنا ہے۔ جب انہوں نے پہلی ویڈیو کلپ اٹھائی تھی تو وہ بالکل ٹھیک تھی، وہ ویڈیو کلپ انہوں نے اپلوڈ نہیں کی۔ جب دوسری ویڈیو کلپ انہوں نے اٹھائی، جب لوگ جمع ہو گئے تو انہوں نے اپنا رخ ہی بدل دیا۔ جب اس نے دوسری ویڈیو کلپ اٹھائی، تب بہت لوگ جمع ہو چکے تھے۔ میں نے سوچا، یہاں پہ چپ رہنا ہی بہتر ہے، کیونکہ یہ میرے نبی پاک صلی اللہ علیہ وسلم کا فرمان ہے، جب کبھی بھی جان کا خطرہ ہو تو وہاں پہ جان بچانا فرض ہے۔ آپ لوگ یہ مت سمجھنا کہ یہ ایک مسلمان تھا، یہ ایک کافر سے بڑھ کر کافر تھا۔ چلو، مان لیا میری غلطی تھی۔ میری غلطی کیا تھی؟ پہلے آپ یہ ویڈیو دیکھو۔ یہِ ہسُن بولا ہسا، یہِ اَنُن یور، یہِ ہسُن بولا ہسا۔ ژھٕن وۄنۍ سٲرسٕے بلاے، کولہٕ کیٛازِ ووٚنتھس؟ کیٛازِ کٔرتھس کورِ لٮ۪کھ؟ چٲنِسٕے مٲلِس زن وَنہِ کانٛہہ کولہٕ، تٔمِس گژھِ ہا برداش؟ وٕچھ، ویٖڈیو وایرل کرنہٕ موٗجوٗب کٔرتھ ژےٚ أمِس کورِ لٮ۪کھ۔ کم سے کم سوٗنٛچ زِ ہا لٮ۪کھ ما گژھِ غلط کڑٕنۍ۔ ژےٚ سوٗنٛچُتھ نا ییٖژ ہن تہِ یہِ ویٖڈیو ما گژھِ مےٚ وایرل، اتھ ویٖڈیوس ما وٕچھن سٲری، اتھ ما وٕچھن مےٚ گرِکۍ؟ گۄڈٕ چھُنہٕ مےٚ باسان یۄس لڑکی یِم حرکت کرِ تٔمِس کیٛاہ ونن گرِکۍ۔ سُہ اگر تتٮ۪ن خبر کیٛاہ تہِ کرِ ہا، سُہ اوس تیٚلہِ تہِ تتٮ۪ن اکھ مرد، ژٕ ٲسٕکھ اکھ عورت، ژےٚ ٲسٕے پننِس عصمتس رٲچھ کرٕنۍ، نہ کہِ سوشل میٖڈیاہس پٮ۪ٹھ پنُن ویٖڈیو اپلوڈ کرُن۔ ژےٚ سوٗنٛچُتھ بہٕ کرٕ ییٚتٮ۪ن بے حیٲیی، بہٕ گژھٕ امہِ سۭتۍ وایرل۔ مگر اتھ چھِنہٕ وایرل ونان، اتھ چھِ لعنت ونان۔ تُل سا، اللہ تعالیٰ کٔرِنَے ہدایت بیٚیہِ چٲنِس مٲلِس ماجہِ۔ اب آپ لوگوں نے دیکھا، میں غلط ہوں یا صحیح؟ اس بیچارے کو لگا شاید عمر بھائی کی چینل بند ہو جائے گی، یہ اس کی بھول ہے۔ جب تک آپ لوگ میرے ساتھ ہو، تب تک دنیا کی کوئی طاقت مجھے کچھ بھی بگاڑ نہیں سکتی۔ باقی اور مجھے کچھ نہیں کہنا، یہ ویڈیو زیادہ سے زیادہ شیئر کرو تاکہ یہ ویڈیو سب تک پہنچ جائے۔ باقی ملتے ہیں اگلے ویڈیو میں، تب تک کے لیے اللہ حافظ۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر نہٕ تُہۍ سٲنۍ چَنَل چھو سَبسکرایب کٔرمٕژ، چَنَل کٔرۍزیو سَبسکرایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے خۄدا حافظ۔